بارگاہن کُن۔ وُچھُم لیٚچھِ مٕژ روایتھا۔ لوٚگُم وُچھ لیٚچھِ مٕژ روایتھا۔ لوٚگُم اوس منٛز شہرِ شامس غلام شاہ، اکھ غلام شاہ۔ نیک رایے تس ٲس آشِنۍ پاک سیرت تہٕ پاک سیرت تہٕ نیک۔ دوستو، اللہ تعالیٰ تھٲینو سارنٕے وٮ۪ژھان وسٲیی سلامت۔ آمین۔ جناب زہرا سلام اللہ علیہا کٔرنو یہِ سَمُن قبوٗل۔ آمین۔ وَدُن کٔرنو قبوٗل۔ آمین۔ وضاحت کرنٕچ چھِنہٕ زیادٕ ضروٗرت کینٛہہ۔ یَتھ مجلِس منٛز چھُ اُستادٕے اُستاد، یہِ چھُنہٕ ذٲکِر کینٛہہ، مگر امام حسین مجلِس منٛز چھُس پَژھان۔ برونٛہہ کَنہِ اُستاد وَنان، دَپان، یہِ ٲس شہرِ شامَس منٛز اَکھ کوٗر اَکھ، یۄس لۄکچار پانہٕ پٮ۪ٹھ ٲس سٮ۪ٹھاہ بٮ۪مارِ منٛز مُبتلا۔ مۄختصر وَنہٕ، سٮ۪ٹھاہ مُبتلا ٲس۔ کُنہِ جایہِ بنے نہٕ یہِ کوٗر۔ واریاہن حکیٖمن، ڈاکٹرن نِش علاج کٔرِتھ، مگر اَتھ دٲدِس گوٚو نہٕ دوا کینٛہہ۔ پتہٕ ییٚلہِ یہِ پٔتمِس سٹیجس پٮ۪ٹھ وٲژ، یعنی اَمہِ ساتہٕ ٲس یہِ، ٲس نہٕ ؤتھِتھ ہٮ۪کان، پٔکِتھ ہٮ۪کان کینٛہہ۔ اگر وۄتھِ ہے، اَمہِ ساتہٕ ٲس یہِ آس کران استعمال۔ مگر یہِ اُستاد وَنان، یہِ ٲس سُہ کوٗر، لۄکٹہِ پانہٕ اوس أمۍ درسگاہ کوٚرمُت، اُستاد ٲسٕس جناب زینب کبریٰ سلام اللہ علیہا۔ پتہٕ ییٚلہِ یہِ بٮ۪مار گٔے، واریاہ وقتا گُزریو، یہِ کوٗر گٔے بالغ۔ پتہٕ ووٚنُن اَکہِ دۄہ پننِس مٲلِس، دوٚپنَس، مےٚ چھُ وۄنۍ مَرُن، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ زِندٕ روٗزِتھ کینٛہہ، مگر ژٕ یِتھ مےٚ سۭتۍ، ژٕ نِتھ مےٚ بخدمتِ جنابِ زینب کبریٰ سلام اللہ علیہا۔ بہٕ کرٕ ہا اَکہِ لٹہِ جنابِ زینب کبریٰ سلام اللہ علیہا سُنٛد مُلاقات۔ دَپان، أمۍ مٲلۍ تُج تہٕ نِیَن۔ ییٚلہِ یہِ کوٗر ژایہِ بخدمتِ جنابِ زینب کبریٰ سلام اللہ علیہا، مگر جنابِ زینبن پہچٲنۍ نہٕ یہِ، یہِ ٲس ییٖژاہ ہلاکتس منٛز گٔمٕژ۔ أمۍ پرُژھ أمِس جنابِ زینب کبریٰ سلام اللہ علیہن، تُہۍ کم چھِو؟ أمۍ ووٚنُس، بہٕ چھَس فلٲنۍ۔ دوٚپنَس، یہِ کیٛاہ گوٚمُت؟ ووٚننَس، سورُے حال کوٚرنَس بیان۔ بہٕ گٔیَس بٮ۪مار، مگر مےٚ کوٚر واریاہ علاج، بہٕ گٔیَس نہٕ ٹھیٖک کینٛہہ۔ دَپان، جنابِ زینب کبریٰ سلام اللہ علیہا نِیہِ یہِ پننِس بابس جنابِ علی مرتضیٰ علیہ السلام۔ دوٚپنَس، کوٗر چھِ بٮ۪مار، أمِس چھُ واریاہ علاج کوٚرمُت، مگر یہِ چھُنہٕ ٹھیٖک گٔمٕژ کینٛہہ۔ دوستو، دَپان اُستاد، جناب علی مرتضیٰ علیہ الصلوۃ والسلام من فرمو یِمن، دوٚپنکھ، خداوندِ کریم چھُ دَپان، أمِس چھُنہٕ علاج کِہیٖنۍ۔ مگر اَمہِ ساتہٕ اوس سون مولا جناب حسین علیہ الصلوۃ والسلام واریاہ لۄکُٹ، یعنی معصوم اوس۔ ییٚلہِ یہِ اَتھ خدمتس منٛز ژاو، أمۍ بوٗز تِہُنٛد یہِ وَنُن۔ أمۍ پرُژھ پننِس بابس، بابا، یِمن چھُ مُشکِل پیش آمُت، أمِس کٔرِو یہِ مُشکِل آسان۔ فرمونس حسین، خداوندِ کریم چھُ پانہٕ فرماوان، أمِس چھُنہٕ علاج کِہیٖنۍ نہٕ۔ دَپان، لۄکٕٹۍ دستِ مُبارک تُلۍ امام حسین علیہ الصلوۃ والسلامن خداوندِ کریمس کُن کوٚرُن دُعا۔ دَپان، یہِ کوٗر گٔیہِ أتی ٹھیٖک، یہِ آس تہِ ترٛووُن پتھر، یہِ بنے صحت یاب۔ دوستو، خداوندِ کریمس انوُن وسیلہٕ تہٕ شفیع یِہوٚے جناب حسین علیہ الصلوۃ والسلام، بیٚیہِ أمۍ سُنٛد سُہ فرزند ژوٗرِم امام، امام زین العابدین علیہ الصلوۃ والسلام، یُس شامٕکۍ سفرن تھوٚکرو۔ پروردگارا، واریاہ۔ دپان، ییٚلہِ یہِ کوٗر ٹھیٖک گٔیہِ، أمۍ دیُت أتی گنٛڈ، یِتھ پٲٹھۍ أسۍ نیازس چھِنہ گنٛڈ دِوان، اَسہِ چھِ کانٛہہ مُشکِل آسان، پتہٕ دِوان گنٛڈ نیازس۔ اگر ییٚمِس یَتھ مُشکِلس آسان گژھِ، بہٕ کرٕ نظرِ مولا۔ چھِ گنٛڈ، یِتھَے پٲٹھۍ دیُت أمۍ نظرس گنٛڈ۔ دوٚپُن، بہٕ آسہٕ نظرِ حسین کران، مگر شرط تھووُن کہِ بہٕ آسہٕ یہِ نظر کھیاوان یتیٖمن تہٕ مسکیٖنن اَتھِ۔ رفیٖقو، دپان درٛاے۔ ییٚلہِ پنُن گرٕ وٲتۍ، ییٚلہِ یہِ دۄہ چھُ واتان، یہِ چھُ یہِ نظر انجام دِوان۔ یِتھ پٲٹھۍ اَسہِ چھُ آسان نیاز، أسۍ چھِ آسان رٮ۪تھ برونٛٹھ لٔگمٕتۍ انتظامس، اَسہِ چھُ پگاہ نظرِ مولا، اَسہِ چھُ نیاز۔ یِتھَے پٲٹھۍ چھِ یہِ اَتھ دۄہس پٮ۪ٹھ یہِ نظر کران تہٕ انجام چھُ دِوان۔ اَمہِ پتہٕ لٔج یہِ کوٗر باگٕنۍ شہرِ شامس منٛز۔ کوٚرُکھ أمِس عقد، یعنی خانٛدر کوٚرہَس، یہِ لٔج باگٕنۍ شہرِ شامس منٛز۔ یہِ نظر چھِ یہِ کران۔ أمۍ سٕنٛدِس أمِس خانٛدارس تہِ آو وننہٕ، ییٚمِس چھِ فلٲنی ٹایمس پٮ۪ٹھ آسان نظرِ حسین، یہِ گژھِ یہِ انجام دِنۍ۔ یی ونان یہِ اُستاد، دپان، ییٚلہِ وقتا گُزریو، وقتا گوٚو گُزران گُزران، اکھ دۄہا بنیو، أمِس ووت یہِ نظر نزدیٖک۔ مگر ییٚمہِ ساتہٕ یہِ نظر کران، انجام ٲس دِوان، أمِس ٲس آسان دِلس منٛز خوشی، مےٚ چھِ نظرِ حسین۔ مگر ییٚمہِ ساتہٕ یہِ ٹایم ووت اَمہِ نظرُک، اَمہِ ساتہٕ اوس أمۍ سُنٛد دِل شِکست۔ کیٛازِ؟ أمِس ما ٲس پتہ؟ أمۍ سُنٛد دِل اوس شِکست۔ کیٛازِ؟ اَمہِ ساتہٕ اوس در صحرائے کربلا جناب زینب سٕنٛدِس بٲے مالنِس تمام گوٚمُت۔ ییٚلہِ یہِ دۄہ نزدیٖک ووت، بس، ییٚلہِ زِ معٲفی، مےٚ کوٚر گۄڈَے عرض کہِ یَتھ منٛز چھِ اُستاد ذاکریٖن، یَتھ مجلِس منٛز پژھان تہِ چھِ اُستادٕے، تہٕ بہٕ چھُس اکھ ناقٲبِل اِنسان۔ خلقو، سُہ اوس کران مولا نظرِ مولا۔ ولایے سٲری دوست چھِنہٕ بر زبان۔ تیُتھ اوسُس امام حسین۔ ییٚلہِ یہِ نظر کران ٲس، ییٚلہِ یہِ دۄہ ووت، ییٚمہِ ساتہٕ أمِس یہِ دِل اوس شِکست گوٚمُت، تو اَکہِ دَپہِ خانہٕ دارس کیشا سُہ اخلاص۔ پگاہ اَسہِ چھُ نظرِ مولا پگاہ۔ بے سایے ژٕ پھیر شہرس، چھُما کانٛہہ یتیٖما؟ دوٚپنَس، ژٕ پھیر یَتھ شہرِ شامَس، ژٕ تھاوُکھ یتیٖم تہٕ مِسکیٖن وٕچھِتھ۔ اَسہِ چھُ پگاہ نظرِ مولا۔ آ خاندارو، مےٚ نظرِ مولا ووت نا گرو، ژٕ پھیر شہرس، چھُما کانٛہہ یتیٖما؟ بس، مےٚ چھُ واللہ کینٛہہ مِصرٕ پَرٕ بہٕ، بس۔ آ گرو، مےٚ امام حسینٕنۍ فِکِر چھُنا گرو، ژٕ پھیر شہرس، چھُما کانٛہہ یتیٖما؟ دوستدارس، یُس امام حسینن مصیبتن پٮ۪ٹھ خوش کرنہٕ۔ واللہ۔ میانہِ خاندارو، مےٚ پگاہ نظرِ حسین چھُنا خاندارو، ژٕ پھیر شہرس، چھُما کانٛہہ یتیٖما؟ آے امام حسینٕنۍ کورِ مالہِ پانو، ژٕ پھیر شہرس، چھُ ما کانٛہہ یتیٖما؟ بس یِہوٚے اوٚش قطرٕ چھُ ضروٗرت۔ یہِ گوٚو سٮ۪ٹھاہ۔ میانہِ گرو بہٕ آز پریشان چھَس نا گرو، ژٕ پھیر شہرس، چھُ ما کانٛہہ یتیٖما؟ دپان، پننِس خانٛدارس دوٚپ، گوٚو، یہِ چھُ بے خبر۔ یِم دوستدار چھِ اَمہِ ساتہٕ بے خبر۔ اَمہِ ساتہٕ چھُ جناب زینبس مرگن سوٗر کوٚرمُت، شامچہِ وۄنۍ ٲسۍ نہٕ بوزان۔ آہ گرو، مےٚ امام حسینُن محبت چھُنا گرو، ژٕ پھیر شہرس، چھُ ما کانٛہہ یتیٖما؟ دوٚپنَس، ژٕ نیر، ژٕ پھیر یَتھ شہرِ شامَس، ژٕ وٕچھُکھ یتیٖم تہٕ مِسکیٖن یِم اسیٖر آسَن۔ بہٕ کَرَے یہِ ضیافت تیار۔ دَپان درٛاو أمۍ سُنٛد یہِ خاندان۔ کِتھ پٲٹھۍ ووٚنمُت أمۍ اُستادن؟ دَپان محبو، ییٚلہِ درٛاو ژھانٛڈٕنۍ اَتھ شہرس، شہرِ شامس، دَپان کُنہِ جایہِ چھُس نہٕ نظرِ گژھان یتیٖما مِسکیٖنا۔ بہٕ پَرٕ بِلکُل مٔنٛزۍ مٔنٛزۍ زٕ ترٛےٚ مِصرٕ، ییٚلہِ زٕ مٔنٛزۍ۔ ییٚلہِ تھوٚک پھیران پھیران اَتھ شہرِ شامس، مگر شہرِ شام چھُ واریاہ بوٚڑ شہر۔ ٲخٕر ووت نزدیٖک یزید سٕنٛدِس قٲد خانس۔ دپان دِژٕن أکِس دیوارس، ییٚلہِ تھوٚک نا، أکِس دیوارس دِژٕن تھر، بیوٗٹھ پتھر اتھ زِندانس نزدیٖک۔ یہِ تھوٚکمُت اِنسان، رفیٖقو، تُہۍ تہِ چھِو تھٔکمٕتۍ، واریاہ کال ووتوٕ وَدان، زٔمیٖندٲری تہِ ووتوٕ کران واریاہ کال، مگر امام حسین مجلس منٛز چھُو حٲضِر یِوان۔ پٔزۍ پٲٹھۍ چھِ یَتھ تھکُن وکُن ژلان۔ دَپان ییٚلہِ نیٚبرٕ کَنہِ بیوٗٹھ اَتھ دیوارَس دِژٕن تھر، یہِ سرِ مُبارک ترٛووُن پنٛنٮ۪ن نِمَن کۄٹھٮ۪ن پٮ۪ٹھ۔ دَپان چھِ پانہٕ، کُنہِ جایہِ چھُنہٕ گژھان یتیٖما اسیٖرا نظرِ تل۔ تانۍ گٔیَس اکھ عجیٖب آواز اکھ کنن، ودنٕچ آواز۔ امہِ بٲنٛدِوان منٛز دپان محبو، سُہ مردِ خدا ودنٕکۍ صدا بوزِ ودنہٕ۔ رفیٖقو، اکھ اکھ نٔر کٔڑۍ زِ نٮ۪بر، بس رسٲے کٔرۍ زِ بِہتھٕے لیل۔ یہِ بابو بابو زندان منٛز گژھان۔ سا گژھان۔ آہ مر گوٚو، کمن خان مالٮ۪ن آن مان چھُکھ کران مر گوٚو۔ سُہ مردِ خدا آہ بوزِ وعدٕ۔ زِدان منٛز گژھان۔ لۄکٹِس بچہٕ سٕنٛز آوازا گژھان أمِس کنن، أمِس شام کِس زِدان۔ رفیقو، شاید آسن یِمے دۄہ، یِمے دۄہ آسن۔ یہِ ٲس امام حسینٕنۍ ٹٲٹھ کوٗر، جناب سکینہ پگاہ۔ مگر یہِ دوزدار چھِ بے خبر۔ دپان، اکہِ لٹہِ ییٚلہِ کنن یہِ ودُن گوس، دوٚیمہِ لٹہِ کوٚرُن نہٕ برداشت بوزُن، امے وقتہٕ آو پنُن گرٕ لاران۔ دپان ییٚلہِ گرٕ ووت، ژاو پننِس اتھ مکانس منٛز، کمرس منٛز، بیوٗٹھ أکِس کوٗنس منٛز، زار زار چھُ ودان۔ أمۍ سٕنٛز یہِ عاشق چھِ ضیافت کران تیار۔ أمِس گوٚو ودُن کنن۔ دپان یہِ ژایہِ اتھ پننِس اتھ گرس منٛز، وُچھُن یہِ خاندان أکِس کوٗنٛجس منٛز بِہِتھ ودان زار زار۔ برونٛٹھ کُن گٔیَس، دوٚپنَس، گرو، ژٕ کیٛازِ ودان چھُکھ گرو؟ کیٛازِ چھی یُتھ غم ماتم ہیوٚتمُت؟ یہِ بے تابو کٔمۍ دٲدۍ کوٚرنکھ یوٗت؟ دوٚپنَس، ژٕ کٔمۍ دٲدۍ کوٚرنکھ یوٗتاہ بے تاب، ژٕ کیٛازِ چھُکھ وَدان؟ دوٚپنَس، بہٕ کیٛاہ وَنَے بیٖبیٲے، کس تٔنۍ کورِ واوہ پیومُت چھُ بیٖبیٲے۔ وٕچھُم کورِ ہنا وَدان بٲنِوان واے ما۔ کڑو نٮ۪بر، میل کران ونو یہِ مرگُن سہلابو، تٔمِس چھُ آمُت بیٖبیٲے۔ سُہ وَدُن عجیٖب چھُنا بیٖبیٲے، وٕچھُم کورِ ہنا وَدان واے واے۔ مرگُن سہلابو تٔمِس چھُ آمُت۔ دوٚپنَس، مےٚ وُچھ کورِ ہنا وَدان، وایہِ منٛز بٲنٛد یِوان۔ تٔمِس چھُ آمُت مرگُن سہلابو۔ دوٚپنَس، تٔمۍ سُنٛد وَدُن بوٗزِتھ چھُ گژھان روٗزِتھ، دُبارٕ بوزنَس چھُنہٕ اَنان تابو۔ مگر تِم چھِ تَتہِ مقبوٗل، اَسہِ گژھِ دُعا تٔتی قبوٗل۔ کھیٛاوٕنۍ چاوٕنۍ چھِ یَتھ ثواب۔ رفیٖقو، دَپان کٔرٕکھ یہِ ضیافت تیار۔ شیٖرٕکھ مجمن منٛز، شیٖرٕکھ مجمن منٛز سکھرے اَتھ یزیٖد سٕنٛدِس زِندانَس کُن۔ دَپان درٛاے دُشوَے بٲژ اَتھ ضیافت سۭتۍ۔ پننِس خاندارسٕے زندانٕچ وتھ کرِ تاے بہ تا جیلا۔ وٲتۍ نِش باندن۔ دپان ییٚلہِ اتھ شامٕکِس زندانس وٲتۍ، اتھ دروازس نِش، اتہِ ٲسۍ باندرٲچھ۔ دوٚپُکھ، تۄہہِ کوٚت چھُو گژھُن؟ یِمو دوٚپُکھ، اَسہِ چھِ یہِ نظر، مگر اَسہِ چھِ نیت کٔرمٕژ یَتھ یتیٖمن تہٕ مِسکیٖنن خٲطرٕ۔ اَسہِ میلے نہٕ کُنہِ جایہِ، مگر یَتھ شامہٕ کِس یَتھ زِندانَس منٛز یزیٖد سٕنٛدِس چھُ کم تٲنۍ اسیٖر بیکس۔ تَمے خٲطرٕ آیہِ أسۍ یور۔ رفیٖقو، دَپان، مردس ما اوس اجازت زندانس منٛز اژنس؟ ییٚلہِ شام کِس زندانس دروازٕ یلہٕ ترٛووُکھ، یہِ دوزدار باے ژایہِ یہِ ضیافت ہٮ۪تھ اتھ شام کِس زندانس منٛز۔ دپان دروازٕ پٮ۪ٹھ ترٛٲوٕن نظر۔ ییٚلہِ نظر کٔرٕن، یُس ییٚتٮ۪تھ بِہِتھ چھُ، سُہ تَتٮ۪تھ چھُ۔ أڑۍ چھِ بُتھِ کِنۍ شیٚنگِتھ اَتھ شامہٕ۔ ییٚلہِ نظرا کٔرٕن، کیٛاہ وُچھُن؟ دَپان محبو، جناب زینب سٕنٛدِ مسافر پان۔ وُچھُن تہٕ لرِ لرِ پیمٕتۍ مومٕتۍ زن سٲری۔ یا وُچھان تمامٕے أچھ پھِرِ پھِرِ۔ بیمارِ کربلا سٕنٛدِ ڈۄکیمٕتۍ پانو وُچھُکھ تہٕ لرِ لرِ پیمٕتۍ زن سٲری۔ أچھ پھِرِ پھِرِ۔ دپان زن ٲسۍ سٲری اتھ بٲنٛدۍ وانس منٛز مومٕتۍ۔ ییٚلہِ وُچھان چھِ، دوٚپُن، بہٕ وُچھٕ بوٚڑ ہیوٗ کُس چھُ یِمن منٛز، ساروی کھۄتہٕ زیُٹھ کُس چھُ۔ دپان اتہِ وُچھُن اکھ بیٖبا، یہِ وُچھُن مرگن ڈٕکرٲومٕژ۔ یہِ ٲس 18 باین ہٕنٛز بیٚنہِ جناب زینب سلام۔ وۄنۍ ٲسِو نا بوزان، یہِ ٲس بٲنٛدۍ وان کِس اتھ زندان کِس دیوارس تھر دِتھ ودان پننِس بٲے ماجہِ۔ کُنہِ جایہِ ما دِتُکھ جناب زینبس ودُن؟ یِتھ پٲٹھۍ جناب زہراہس کوٚرُکھ نا منع ودنس، تِتھے پٲٹھۍ کوٚرُکھ جناب زینبس تہِ منع۔ پتہٕ ییٚلہِ اتھ شامہٕ کِس زندانس منٛز ژایہِ زینب، دپان الحمدللہ کوٚرُن، کیازِ بُرقہٕ ما اوس جناب زینب؟ دوٚپُن، خدایا، جایا سوٗزتھم سُہ، وۄنۍ چھُم نہٕ بُرقہٕ کٕہٕنۍ تہِ پرواے۔ پتہٕ ٲس تٔتی باین ودان۔ دپان، ییٚلہِ گٔے یہِ بیٖب، یہِ چھُنہ بے خبر، أمِس ما چھِ پتہ یہِ کۄس چھِ، یتھ قید خانس منٛز کم چھِ۔ ییٚلہِ برونٛٹھ کُن گٔیَس، سلام کٔرٕن، کیٛاہ ووٚن جناب زینبس؟ دوٚپنس، بیٖبیٲے، مٔنٛگۍتو دُعا یتیٖم ہے، سلامت روٗزتنم۔ یہِ چھُ بیٚیہِ کِس چیٖز۔ کیٛاہ ووٚننس؟ مٔنٛگۍتو دُعا یتیٖم ہن روٗزتنم سلامت۔ یہِ عالمُک اِمامے، اِمام حسین۔ رفیقو، کس ونان جناب زینبس؟ چراغ میون امام حسین آو۔ اے بیٖبی، ژٕ منٛگ تہٕ دُعا، نم لۄکٕٹۍ لۄکٕٹۍ بچہٕ ہٮ۪تھ۔ میون آقا امام حسین روٗزِن سلامت۔ بیٚیہِ مٔنٛگتو دُعا، اَکہِ پھِرِ بُتھا وُچھا، جنابِ زینبس ٲسۍ نہٕ حجاب۔ ییٚلہِ جنابِ زینبن بوٗز، دوٚپنس، بیٖبی، ژےٚ چھے نا خبر، بٕے چھَس زینب۔ دوٚپنس، بٕے چھَس زینب۔ اللہ اکبر۔ ییٚلہِ أمۍ بیٖبی بوٗز، دوٚپنس، ژٕ چھَکھ زینب، یہِ کیٛاہ چھُے پیش آمُت؟ اللہ اکبر۔ دوٚپنس، بیٖبی یارے، کیٛاہ ژےٚ چھے نا خبر، چھَس بہٕ نور۔ مریض چھا کانٛہہ جنابِ زینب سۭتۍ یُس اِستاد روزِ، اکھ دَپان، اَمہِ ساتہٕ کٔر جنابِ زینبن لیل، بیٚیہِ کٔرۍ أمۍ دوستدار بایہِ۔ آہ بیٖبی، مےٚ تھوٚد مالِیُن اوس نا بیٖبی، کیٛاہ ژےٚ چھے نا خبر، چھَس بہٕ نور۔ مرگن کو۔ کیٛاہ ژےٚ چھے نا خبر، چھَس بہٕ نور۔ دوٚپنس، بٕے چھَس زینب۔ اللہ اکبر۔ تتھ تھٔدِس مالہِ نِش، تتھ بٔڑِس مالہِ نِش کوٚر تتھ مہراج۔ دوٚپنس، زینب، میون جان لوٚگ یہِ فدا۔ اللہ اکبر۔ مےٚ وَن، میٲنِس آغس حسینس ٲس اکھ لۄکٕٹ کوٗر اکھ، تَتھ اوس سکیٖنہ ناو۔ دوٚپنس، سُہ کَتہِ چھِ؟ دوٚپنس، بیٖبی، وۄنۍ کیٛاہ چھَم بٲے سٕنٛز جِگر کَرنہِ اَندر پیٚمٕژ گاش۔ وۄنۍ وَنو یہِ صُبح شامَے، یہِ چھَم بابت ژھانٛڈان۔ دوٚپُس، وۄنۍ کیٛاہ چھَم تٔمۍ سٕنٛز جِگر کُٹھ گردِ اَندر پیٚمٕژ۔ آہ، بیٖبی، ہو کیٛاہ چھَم بٲے سٕنٛز جِگر پیٚمٕژ گاش۔ کیٛاہ گُزریو؟ کربلاہس منٛز۔ تَمہِ پتہٕ ییٚلہِ مےٚ 18 بٲے ٲسۍ ٹولان، پتہٕ زولُکھ مےٚ گرٕ۔ پتہٕ کٔڑہَس بہٕ زنجیٖر کٔرِتھ شام۔ دوٚپنَس، یا زینب، ییٚلہِ میون آغا حسین شہیٖد کوٚرُکھ، ژٕ وٲژکھٕ پننِس بٲیِس نِش تَمہِ ساتہٕ؟ دوٚپنَس، آ، بہٕ وٲژٕس۔ دوٚپنَس، مےٚ وَن، میٲنِس آغہٕ سُنٛد حال کیٛاہ اوس تَمہِ ساتہٕ؟ جنابِ زینبَن دوٚپنَس واپس۔ دوٚپنَس، یہِ مت یاد پاوتم بیٖبیو۔ دوٚپنَس، ژٕ بوزکھٕ چٲنِس آغس میٲنِس بٲے سُنٛد حال کیٛاہ اوس؟ سُہ اوس شُمران بُتھِ کٲنٛسہِ سومُت، ژٔٹِتھ نیوٗمُت سارٕ۔ یار جامے نالہٕ کٔڑِتھ نی۔ دوٚپنَس، تَس اوسُکھ کوٚرمُت کانہٕ روٗد، کُلۍ تہِ نہٕ موٗجوٗد، پھوٚرمُت بالہٕ وارِ آمُت۔ دوٚپنَس، کانٛہہ کلامہ کوٚرتھٕ پننِس بٲیِس سۭتۍ تَمہِ ساتہٕ؟ دوٚپنَس، مےٚ ٲسۍ زنجیٖر کٔرِتھ، بہٕ کَرٕ ہا لیلہٕ پننِس بٲیِس شانَس پٮ۪ٹھ، مگر مےٚ آسہٕ نَرِ گٔنٛڈِتھ۔ بہٕ وَدٕ ہا پننِس بٲیِس، مگر وَدنہٕ دیُتہَم نہٕ کینٛہہ۔ البتہ اکھ آلو دیُتُم پننِس بٲیِس۔ دوٚپمَس، بایو، زینبس چھُ شام گژھُن بایو۔ دَپان، ییٚلہِ یہِ آلو دیُت جنابِ زینبن، اَمہِ ساتہٕ اوس پرٛٮ۪تھ شہیٖد سُنٛد بدن تَتھ کربلٕچ تاپہٕ تٔج سیٚکہِ پٮ۪ٹھ وۄتھان تہٕ پٮ۪وان۔ دوٚپمَس، بایو، دَف تہٕ علی اکبرس مہراز۔ یہِ شامٕے دَپُکھ پوپھ دید درٛاو۔ دوٚپنَس، تورٕ کوٚر نہٕ مےٚ کٲنٛسے آلو واپس۔ بہٕ ٲسٕس آلو دِوان۔ پتہٕ کوٚر مےٚ پنُن روے مُبارک قصویہِ فرات۔ تتہِ اوس میون قداوار بوے حضرت عباس۔ دوٚپمَس، بایو، تِمن نَے فرصت چھِ بیٚنہِ لٔجیو، تیٚلہِ وَن علم۔